انکل، انکل، کیٛاہ دٔلیٖل؟ گوٚبریا، شمشیر چھُکھا؟ نہ حظ، نہ۔ کیٛاہ وَنَے گوٚبری، مےٚ گوٚو اوترٕ ایٚکسِڈنٛٹ۔ پَتہٕ اوسُس کِرایہِ پٮ۪ٹھ بَسان۔ تٔمۍ ژھُننَس کٔڑِتھ۔ تٔمِس باسیٛو، یہِ ہیٚکہِ نہٕ کِراے دِتھ کِہیٖنۍ۔ تَوَے وَنہِ ہا اوس تورَے۔ وۄنۍ چھَنہٕ پَیی یہِ شمشیر گوٚو کوٚت۔ مہ ہیٚیِو ٹٮ۪نشَن، ییٚکیٛاہ بہٕ گژھٕ اوٚتام ژھانٛڈنہِ۔ مہ ہیٚیِو تُہۍ ٹٮ۪نشَن۔ شمشیر، شمشیر، ژٕ چھا گَرِ ژھُنمٕتۍ کٔڑِتھ؟ ژٕ چھُکھ وَنان اَپُز، اَسہِ کَتہِ ژھُنِتھ؟ خۄدایَس پٮ۪ٹھ چھِ ژھُنمٕتۍ گَرِ کٔڑِتھ، تُہۍ چھِو ٲسمٕتۍ ڈیرَس پٮ۪ٹھ۔ چون پاپہٕ چھُ ہوتُے پیٛاران کٔدلَس پٮ۪ٹھ، ژٕ وَدان۔ پاپا، پاپا، کیٛاہ دٔلیٖل؟ اَسہِ ژھٕنۍ کٔڑِتھ۔ اَسہِ ژھٕنۍ کٔڑِتھ۔ کِراے نہ ہیٚچ نہٕ تٔمِس دِتھ۔ تٔمۍ ہا دوٚپ، وۄتھ ییٚتہِ کَر ڈیرٕ پھٹوفٹ صاف۔ وۄنۍ کوٚت گژھو أسۍ؟ خۄدایا کَرِ کینٛہہ چارٕ۔ وۄنۍ کیٛاہ کَرو أسۍ؟ کِہیٖنۍ چھُنہٕ گوٚبرِ پَرواے۔ خۄداے کَڑِ کانٛہہ نَتہٕ کانٛہہ وَتھ سانہِ خٲطرٕ۔ غریٖبَن چھِنہٕ ژۄپٲرۍ لار۔ غریٖب سُنٛد ما چھِ کٕہٕنۍ لاگان؟ غریٖبَس چھےٚ دَکہٕ تہٕ ٹھوچے یاد۔ ژٕ کیٛازِ ہٮ۪وان پریشٲنی؟ ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُے ماز خٲطرٕ دٮ۪ن اَننہِ۔ بیٚیہِ أنۍ مےٚ چانَے بہٕ شٲڑۍ۔ کِہیٖنۍ چھُنہٕ پَرواے، سہلٕے کَرِ خۄداے۔ ہے گوٚبریا، کیٛاہ؟ کیٛاہ چھُکھ کران؟ أسۍ حظ ژھٕنۍ ڈیرٕ وٲلۍ کٔڑِتھ، أسۍ حظ ٲسۍ شَڈَس منٛز بَسان۔ اَسہِ حظ مےٚ حظ گوٚو ایٚکسِڈنٛٹ۔ اچھا۔ پَتہٕ اوسُس بہٕ ڈیرَس۔ وۄنۍ ژھُنُس بہٕ تٔمۍ کٔڑِتھ، بہٕ چھُس نہٕ تٔمِس ہٮ۪کان کِراے بٔرِتھ کِہیٖنۍ۔ کِہیٖنۍ۔ تٔمۍ دوٚپ، دوٚپُن، ییٚتہِ کَر ڈیرٕ صاف۔ اچھا۔ وۄنۍ چھُس بہٕ ژھانٛڈان، بہٕ چھُس دَپان، مےٚ گوٚژھ کُنہِ جایہِ ڈیرٕ بَنُن۔ مےٚ چھُنہٕ طاقتہ واقتہ تیوٗت۔ کِہیٖنۍ۔ بہٕ بَسہٕ ہا کُنہِ جایہِ۔ پٮ۪ٹھٕ چھُ یہِ بَچہٕ، یہِ گوٚژھ بال بَچہٕ لَگُن۔ خۄداے گوٚژھ کینٛہہ چارٕ کَرُن۔ اچھا، وۄنۍ کوٚت درٛایِو تُہۍ؟ أسۍ چھِ ڈیرٕ ژھانٛڈان۔ اَسہِ گوٚژھ ڈیرٕ۔ بَس۔ تُہۍ کٔرِو نا اَکھ چیٖز کٲم، مٲلۍ پٔتھٕر زٕ۔ مےٚ چھُ should ہُتُتھ، تُہۍ بٔسِو تُہۍ شَڈَس منٛز۔ ٹھیٖک حظ چھُ، مگر کِراے ہٮ۪کو أسۍ بٔرِتھ؟ کِراے وِراے چھُنہٕ ٹوٹل تۄہہِ دِنۍ کِہیٖنۍ تہٕ تُہۍ چھِو یِتھَے پٲٹھۍ بَسُن تَتھ شَڈَس منٛز۔ بٔسوا؟ بس، بس۔ مےٚ ٲس أمِس بَچہٕ سٕنٛدِ خٲطرٕ مجبوٗر۔ میٛٲنۍ ٲس ہِشی کَتھا، یہِ گوٚژھ لَگُن بال بَچہٕ۔ اچھا، ؤتھِو، ؤتھِو، ؤتھِو تیٚلہِ تھوٚد، تُہۍ ؤتھِو تُہۍ مےٚ سۭتۍ، وَلہٕ بہٕ ہاوو تۄہہِ شَڈ کَتَتھ چھُ، ؤتھِو۔ وَلہٕ گوٚبریا، وَلہٕ بہٕ وۄتھ تھوٚد۔ ؤتھِو تھوٚد۔ پَکھ حظ، کھَس حظ۔ پٔکِو أتھۍ، أتھۍ، أتھۍ۔ پٔکِو۔ کٔرِو اَکھ مِنٹ صبر، بہٕ دِمو تۄہہِ کُنٛز، بیٚیہِ دِمو بہٕ تۄہہِ یہِ۔ بوٗزِو حظ، یہِ گٔے تۄہہِ کُنٛز ییٚمِچ۔ اَتھ منٛز چھُ سٲلِم کِچن سامان وِچن سامان، بیڈ بِستر وِستر چھُ سٲلِم کینٛہہ چھُ، ژھانٛڈُن چھُنہٕ کِہیٖنۍ نہٕ۔ أژِو بسم اللہ کٔرِتھ۔ بِہِو ییٚکیٛاہ بیڈَس پٮ۪ٹھ، بِہِو بیڈَس پٮ۪ٹھ، بِہِو۔ یہِ چھُ تُہنٛدے خٲطرٕ بیڈ، بِہِو۔ گوٚو تُہنٛدے۔ رٔٹِو گوٚبُر یہِ حظ، یَتھ أنِو مان ژٕ کیٛاہ، یَتھ أنِو أمِس مٲلِس کھٮ۪ن چٮ۪ن، بیٚیہِ کھیٚیِو پانَس۔ کیٛاہ أنِو، سودا وودا؟ بیٚیہِ چھُو تۄہہِ کینٛہہ ضوٚرَتھ؟ نہ حظ، شُکریہ۔ یَپٲرۍ حظ، بیٚیہِ چھِ کینٛہہ ضوٚرَتھ؟ نہ حظ، شُکُر حظ۔ ژٕ وَن مےٚ، اگر بیٚیہِ پیٚیہِ کینٛہہ ضوٚرَتھ، بہٕ چھُس ییٚکیٛاہ اَپارِ کَنٮ۪تھ، پانہٕ چھُ مےٚ اَپارِ کَنہِ مکان، تیٚلہِ ییٖزِ اوٚتُے۔ اگر کینٛہہ تہِ، یہِ گوٚبُر کیٛاہ کَران؟ بس۔ یہِ حظ اوس پَران تہٕ وۄنۍ چھِ کٕنان ماسکہٕ واسکہٕ۔ ییٚتہِ پٮ۪ٹھ بہٕ اوترٕ پٮ۪ٹھ پیوٚوُس نا، تَتہِ پٮ۪ٹھ چھِ یہِ صُبحٲے کٕنان ماسکہٕ، پَتہٕ چھِ گژھان پَرنہِ 9 بَجہِ۔ تُہۍ کٔرۍزیو اَکھ چیٖز، یہِ سوٗزیون بیٚیہِ واپَس سکوٗل، کیٛازِکہِ یہِ چھُ لۄکُٹ موسوٗم بَچہٕ چھُ، أمۍ سٕنٛز زِندگی تہِ گژھِ نہٕ ضایع گژھٕنۍ کینٛہہ۔ ژےٚ ووٚن مےٚ گۄڈٕنٮ۪تھ، یہِ ژےٚ ضوٚرَتھ پیٚیہِ، تہِ دِمَے بہٕ ژےٚ۔ میٛانہِ خۄدایا، یِتھۍ اِنسان تہِ چھا یَتھ دُنیاہَس منٛز؟ اِنسٲنیت چھا وٕنہِ تہِ زِندٕ؟ گوٚبُر، واد نہٕ کینٛہہ، واد نہٕ کینٛہہ۔ بہٕ کَرٕ والہِ چون احسان۔ ہے، کینٛہہ نہ حظ چھُنہٕ پَرواے، مہ واد، مہ واد۔ کر ژٕ، مہ واد۔ روز ژٕ خۄش۔ اچھا، بہٕ نیرو تیٚلہِ، ہاں؟ اَدٕ حظ، چلو، پَتہٕ۔ کِچَن وِچَن چھُ ییٚتی، یَتھ چھُ اَپٲرۍ مےٚ اَنٛدٕ اَکھ بیٛاکھ روٗم، یہِ چھُ کِچَن، ہاں؟ اَتھ منٛز چھُ سٲلِم کینٛہہ، ٹٮ۪نشَن ہیٚزیو نہٕ۔ یہِ حظ کَرِ بہٕ پانَے۔ اچھا، بِہِو تیٚلہِ رۄبَس حوالہٕ۔ خۄداے کٔرِنۍ حظ کامیاب، خۄداے دِیِنۍ اَمہِ کھۄتہٕ تھوٚد تھوٚد۔ خۄداے دِیِنۍ عزت۔ ریڈی۔ گوٚبریا، وَلہٕ یور۔ وَنے نا خۄداے ہا چھُ چارٕ ساز، سُہ ہا کَڑِ کانٛہہ نَتہٕ کانٛہہ وَتھ۔ وٕچھ تہٕ خۄدایَن کیُتھ ڈیرٕ سوٗز، بیٚیہِ کیُتھ نیک اِنسان سَمکھیٛاوُے۔ ڈیرٕ تہِ دیُتنَے، بیٚیہِ دیُتنَے راشَن خٲطرٕ تہِ پونٛسہٕ۔ دوٚپنَے، اگر کینٛہہ پرٛابلِم ٲسی، مےٚ ؤنۍزِ۔ وۄنۍ گژھکھ۔ اِنسان آسان دُنیاہَس منٛز، تیٚلہِ کَتہِ آسان غریٖب؟